رۄب سُنٛد قسم آسہِ یِہوے پوٗرٕے، یُس مٲلِس تہِ والہِ جہنمس، یُس ماجہِ تہِ والہِ جہنمس، یُس بٲیِس تہِ والہِ جہنمس، یُس خانٛدارس تہِ والہِ جہنمس. اور رۄبس کَرِ تَتٮ۪ن دعوا غریبان رٔٹِتھ، وَنیس رۄبا گۄڈٕ والُن یہِ میون بدبخت مول، أمۍ دیُتنے مےٚ واریاہ کیٚنٛہہ دُنیا، أمۍ مےٚ عٲش آرام کٔرۍ، سۄنٕکۍ رۄپٕکۍ ڈیر کٔرنم، تھٔز تعلیٖم دِژنم، بٔڑ ڈِگری دِژنم، لیکِن اے رۄبا چون چھُم قسم، چانہِ عزتُک چھُم قسم، چٲنِس أمِس ٹٲٹھ نبی پاس مےٚ زندگی ؤنی نہٕ مےٚ أمِس زانٛہہ، سیٖرت چھَنہٕ مےٚ پٔرمٕژٕے بٔہمہِ تانۍ زانٛہہ، مےٚ چھُنہٕ ٹٲٹھِس نبی سٕنٛز سیٖرت پَتہٕے بٔہمہِ تانۍ زانٛہہ، مےٚ چھُنہٕ مَرنَس تام، مےٚ چھُ خانٛدرَس تام پَتہٕے سیٖرت کیٛاہ گٔے، یہِ نبی سُنٛد اوس، أمۍ سُنٛد اُسوا کیٛاہ اوس، ازواج مُطہرات کیٛاہ آسہٕ، دختران اختران کیٛاہ آسہٕ، مےٚ چھُنہٕ پَتہٕ، أمۍ نہٕ ووٚنُے نہٕ مےٚ سُہ، گۄڈٕ والُن یہِ میون بدبخت گوٚو، أمۍ وٕچھ نہٕ حظ بہٕ غٲرَن سۭتۍ، أمِس گوٚو نہٕ غٲرتَس زٔنۍ چَلینج، میون خانٛدار، أمۍ ووٚن نہ مےٚ زانٛہہ، یہِ اوس مےٚ اَکھتُے دوستَن نِش کَڑان، یارَن دوستَن نِش پٲروِتھ شیٖروِتھ، اور مےٚ آیہِ دوس تِمَن چاے، کانٛہہ پَردٕ اوس نہٕ منٛز آب آسان، یِم تہِ ٲسۍ مےٚ لُطُف تُلۍ تُلۍ وٕچھان، پَتہٕ ٲسٕس زانان یہِ چھُ لِہاظا جٲیِز، کانٛہہ نہ جٲیِز غٲرَن برونٛہہ کَنۍ گژھُن، یہِ میون بدبخت خانٛدار سُہ میون گۄڈٕ جہنمَس بٲیِس، دَپے بوے اگر أمِس منٛز غٲرت آسہِ ہا، یہِ وَنے میٲنۍ بیٚنہِ چھا غٲرَس سۭتۍ پَکان، أمِس چھا نہ حظ بہٕ کٲنٛسہِ غٲرت کَتھ، یہِ گوٚژھ مےٚ شامَس وَنُن، بیٚنہِ کٔرِتھ اَتھَس تھپھ کَرُن، یہِ چھُ حرام، یہِ چھُ ناجٲیِز، میٛٲنۍ بیٚنہِ ژےٚ گوٚو کیٛاہ، پَنٕنۍ بے غٲرت بٲے ووٚن نہٕ مےٚ کیٛاہ، بٔلکہِ یہِ اوس پانہٕ غٲرَن سۭتۍ، مےٚ کیٛاہ وَنہِ، أمِس ٲسۍ پانہٕ راتو گُزران غٲرَن سۭتۍ، مےٚ کیٛاہ وَنہِ، ؤلِو یہِ بدبخت تہِ جہنمَس. یِتھَے پٲٹھۍ پَتہٕ موج تہِ، موجی بہٕ اوسُس نہ ژےٚ روشان، ژٕ ٲسکھ نہ سورُے، ژٕ ٲسکھ نہ کھٮ۪ن ترٛاوان میٛانہِ خٲطرٕ، نہ گۄڈٕ کھٮ۪تہٕ بَتہٕ گوٚبرا، گۄڈٕ کھٮ۪تہٕ بَتہٕ گوٚبرا گوٚبرا، ژٕ تہِ ؤنۍ زِ أمۍ ژٕ ترٛٲیزِ ژےٚ کُنہِ دۄہ کھٮ۪ن اَتھ پٮ۪ٹھ، نٮ۪ماز پَرنَس پٮ۪ٹھ، ژےٚ کیٛازِ ترٛٲوٕتھ نٮ۪ماز، ژٕ کیٛازِ چھَکھ غٲرَن سۭتۍ، ژٕ کیٛازِ چھَکھ بےٚ پَردٕ، ژٕ کیٛازِ چھَکھ یِم ناپاک پرٛوگرام وٕچھان، ژٕ کیٛازِ چھِ غلط جایہِ کٕلبَن منٛز گژھان، ژٕ کیٛازِ چھَکھ غٲرَن سۭتۍ کَتھٕ کَران، ژےٚ کیٛازِ چھےٚ ٹٔرمٕز، ژےٚ کیٛازِ چھِ ٹیلیفونٕکۍ تعلُقات، بِچارِ آو نہٕ وَننہٕ، اَتھ پٮ۪ٹھ گٔیی نہٕ محنت، أمِس گوٚژھ وَننہٕ تقوٗ اللہ گوٚو کیٛاہ چیٖز،